ہے، کیٛاہ سا گوٚو، ہے؟ ہے، کیٛاہ سا گوٚو، ہے؟ ہے، کیٛاہ سا گوٚو؟ ہے، کیٛاہ سا؟ آے، آے۔ رَٹھ سا۔ گوٚو ژٕ ٹھیٖک۔ پتہ نہیں تھا روزن منٛز یٔڈ یٲژاہ بٔچھِ لگتا ہے، سۭتۍ سۭتۍ دگ بھی کرتا ہے۔ ہتو کر تلو کر ژھۄپہٕ۔ ژٕ کر ژھۄپَے، ژےٚ منٛدچھو چھَس بہٕ، ییٚتہِ چھِ آسان وَنان وۄنۍ نٮ۪برٕ رِکاڈو رِکاڈو۔ اَدٕ وۄنۍ چھُنہٕ ناو مےٚ کٕہٕنۍ ہٮ۪وان۔ تلو کر ژےٚ ژھۄپہٕ۔ وٲتی پٔتِم 20 ؤری یہِ رِکاڈ کران ٹرٛے، ژےٚ چھُے نہٕ تگان وَننُے کَتھ چھُکھ بٔلۍ منٛدچھاوان اَسہِ۔ اہن، یہِ چھا چون ایٚگزام دیُن اَکی دۄہ گژھ پاس؟ سُہ یہِ چھُ آسان ٹرٛے کَرٕنۍ گژھِ زٕ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، مےٚ دِتا اَکھ سولوٗشَن، اَکھ آنسَر، اَکھ جواب، اَکھ۔ تھاو وۄنۍ، ژےٚ وَنیوکھ اکرم پیٖر چھُ گری۔ کیٛاہ اکرم پیٖر؟ اکرم پیٖرو، یُس اَسہِ پیٖر اوس۔ سُہ کیٛاہ پیٖر اوس؟ تَو ژھٕن تَلہ وَن وۄنۍ کیٛاہ چھُ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، بہٕ چھُس روزدار روزان، مےٚ کیٛازِ چھِ لگان صُبحٕچ 10 بجے بٔچھِ، بٔچھِ چھِ لگان ییٖژاہ، بہٕ چھُس اَکھ کُکر بَتہٕ نِوان کھٮ۪تھ۔ اہن، یہِ چھُ برداشت، بٔچھِ چھِ مےٚ تہِ لگان، بہٕ چھُس نہٕ کھٮ۪وانٕے، میٛٲنۍ مرضی۔ ہتو، اکھ گٔے بٔچھِ، بیٛاکھ گٔے زن چھِ آسان ہوٗنۍ لَوان پتہٕ یٔڈ۔ ہوٗنۍ تہِ چھِ لَوان یٔڈ۔ أنٛدرَمن، أنٛدرَمن۔ بہٕ کیٛاہ وَنہٕ تیٚلہِ؟ تیٚلہِ گژھ ہور ژٕ۔ کور؟ ییٚمۍ سُنٛد اوس یہِ نا اکرم پیٖرَس نِش۔ کیٛاہ تٔمِس کیٛاہ تہِ ناو چھُ؟ بہٕ چھُس تٔمِس وَنان اکرم پیٖر۔ اچھا، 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 کینٛہہ چھُنہٕ پرواے۔ ویسے روزان کَتہِ چھُ سُہ؟ کالہٕ روزان نوگام، نوگام روزان، نوگام روزان، نوگام۔ وَن نوگام۔ اَوا۔ نوگام، نوگام۔ دوٚپ بہٕ گژھا تیٚلہِ؟ گژھ ژٕ۔ تُل بہٕ درٛاس۔ پھُٹہِ وۄنۍ کمبر آیہِ مور یُتُے کَتھ۔ اوے، اوے۔ ہے، اوے، اوے۔ اوے، اوے۔ اوے۔ السلام علیکم پیٖر باب صٲب۔ وعلیکم السلام، وعلیکم السلام۔ ٹھیٖک چھِوا گوٚبُر؟ شُکُر الحمدللہ رب العالمین۔ یہِ ہسا پیٖر صٲب عرض رژھا اکھ حظ۔ ؤنِو حظ۔ ہے، کیٛاہ وَنہو، تاونَس پھسیوس، سمجھے چھُنہٕ مےٚ کیٛاہ، کیٛاہ کَرو۔ کَتھ منٛز پھسیوکھ؟ روزدٲری چھِ۔ اَدٕ وۄنۍ؟ اَدٕ بہٕ چھُس کَران کٲم، ییٚلہِ بہٕ سحر چھُس کھٮ۪وان، پَتہٕ چھُس بہٕ نٮ۪ماز پٔرِتھ شۄنٛگان۔ جلدی جلدی کر کَتھ، مےٚ چھُنہٕ ٹایم کینٛہہ، بہٕ ژالہٕ وۄنۍ۔ پَتہٕ چھُس نہ بہٕ شۄنٛگان۔ پَتہٕ ییٚلہِ صُبحَس چھُس وۄتھان، بٔچھِ چھِ آسان ییٖژاہ پٔڑیمٕژ۔ اَکھ، زٕ، ترٛےٚ کُکَر بَتہٕ چھُس بہٕ نٮ۪نٛگلاوان ٲس ٹُوِتھ۔ آ، ژےٚ چھُے، ٹھٔہر، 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 ٹھٔہر۔ اوے، اوے۔ اوے، اوے۔ ژےٚ چھُے چَندَس منٛز تٲویٖز، سُہ کَڑ نٮ۪بر۔ کیٛاہ سا تٲویٖز؟ تٲویٖز چھُے ژےٚ چَندَس منٛز۔ نہ سا، مےٚ وٕے اَتھ چَندَس تہٕ اَتھ وَنٕے کِہیٖنۍ۔ نہ سا، کیٛاہ چھُکھ کَران؟ یہِ چھُ اَسہِ وَنان، ژےٚ کَتہِ یی؟ اوہ، اوہ، اوہ۔ وٕچھتا؟ وٕچھتا؟ وٕچھ یَتھ پٮ۪ٹھ کیٛاہ چھُ لیٖکھِتھ۔ تَل سا، تَل سا۔ یَتھ پٮ۪ٹھ چھُ لیٖکھِتھ، ژےٚ گژھِ زنٛگہٕ ہیوٚر کُن۔ ہے، کیٛاہ سا چھُ کَران؟ تِم چھِ سڑکہِ پٮ۪ٹھ چلاونی ہوٗنۍ۔ ہے، ہے، لٔبیا وۄنۍ۔ ہے، کالہٕ لَبنی پَتہٕ۔ ہے، تھاو سا پَتھر سُہ ژٕ بَلاے یَتھ۔ مےٚ دِژ اَتہِ چھُ پَتھر ژھٕنُن۔ وۄنۍ دِمَے ژےٚ بہٕ کینٛہہ۔ وۄنۍ گۄڈٕ وَن ژٕ مےٚ، ژٕ روزان کَتہِ چھُکھ؟ روزان کَتہِ چھُکھ؟ ژاسہِ گام۔ کیٛاہ ژاسہِ گام؟ اچھا، ژٕ ما چھُکھ غلام محمد نیٚچوٗ؟ آے لگے۔ اچھا، سُہ چھُ مےٚ وَنان اکرم کاک، تٔمی دوٚپ یہِ اکرم کاکَس نِش گژھ۔ ہے نہ سا، تٔمۍ ووٚن اکرم کاک۔ نہ، وۄنۍ چھِ مےٚ پَے، گۄڈٕ کر ژٕ کٲم، بہٕ دِمَے نہٕ توٚتام ژےٚ کِہیٖنۍ، مار ژٕ بٔچھِ ژٕ توٚتام۔ یوٚتام نہٕ سُہ مےٚ پٔتِم کَٹھ دی، سُہ دارِ مےٚ کَٹھ پٔتِم۔ کیٛاہ سا کَٹھ؟ آ، ییٚلہِ ژےٚ جایہِ اوسُکھ کٕن دیُن، بہٕ گیاوُس کٕنَس پٮ۪ٹھ تور، تٔمۍ دوٚپ، بہٕ دِمَے کَٹھ، پَتہٕ دیُتنُے نہٕ۔ ہے، ژٕ چھُکھ پَران پَرواے بیٛاکھ۔ آ، اَتھ وَل بہٕ دِمہٕ کَٹھ۔ ژٕ کیٛاہ وَنان، بہٕ دِمہٕ کۄکُر کَٹھ ہیوٗ، کَٹھ ہیوٗ۔ صبر کٔرۍ زِ۔ اوے، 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 نا، ژےٚ چھُے پانَس تہِ اَکھ کَٹھ لَگہِ ضوٚرَتھ، اَدٕ ہیٚکَکھ ژٕ ٹھیٖک گٔژھِتھ۔ وَن وۄنۍ کیٛاہ چھُے کَرُن؟ وۄنۍ کَرِ مہربٲنی، اَتہِ دِیِو کیٛاہ سا۔ نہ سا، ٲخٕر کار سَمجھن تہِ۔ اَتھ سانہِ کھَژ وۄنۍ۔ ہے، چون قسم، چانہِ، چانہِ، ہے، میون نہٕ، میون نہٕ، پَنُن، پَنُن۔ ہے، پننہِ مٔشہِ ہُنٛد قسم ہسا دِوَے کَٹھ، کیٛاہ سا گوٚوُے ژےٚ؟ رَٹھ سا۔ گوٚو ژٕ ٹھیٖک۔ ہاے ہاے ہاے، یہِ پیوٚو۔ وۄنۍ چھُ اَنٕنۍ ڈاکٹر تہِ۔ ٹھٔہر سا۔ ہے ڈاکٹر میڈم، اَتہِ اَن ژٕ گُپنہٕ سُنٛد انجیکشن یوٗرۍ۔ ہے، نہ سا، نہ سا، بہٕ ہسا چھُس زِندٕ۔ تھاو، تھاو، سُہ گوٚو زِندٕ۔ رَٹھ سا۔ کَٹھ زٕ۔ یہِ چھُ مےٚ پَنُن۔ کیٛاہ حظ یہِ؟ آ، پَنُن، مےٚ چھُ پَننُے یوت حق۔ بہٕ آو تارَے فِکرِ۔ مےٚ اگر ٹھیٖک تَگٮ۪کھ ژٕ کَرُن، مےٚ تَگٮ۪کھ ژٕ بیٚیہِ بِگاڑُن تہِ۔ بہٕ دِمہٕ ترٛےٚ۔ اَدٕ سا تُل تیٚلہِ، بہٕ نیرٕ ہو۔ آ، رُکو، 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 بیوقوٗف اِنسان۔ مےٚ چھِ پَے، ژٕ سوٗزُکھ تٔمۍ دوٚپ یہِ اکرم کاکَس نِش گژھ۔ تٔمۍ آسی ژےٚ یہِ تہِ ووٚنمُت تسبیح اَنُس ژوٗرِ، دِ یوٗرۍ تسبیح۔ تسبیح؟ دِ تسبیح یوٗرۍ۔ ہے، تَل سا چَندَس ناوَس۔ نہ سا، مےٚ چھَنا پَے۔ بیوقوٗف اِنسان۔ یہِ آسہِ چوب دِوان دِوان سَجیمٕژ اُکنُے۔ ہے، بہٕ ژھٕنَے ترٛٮ۪تھ وۄنۍ، نیرِ یَپٲرۍ۔ ہے، تَل سا، تۄہہِ کیٛاہ پیٖر چھا فقیٖر پیٖرا ہیوٗ؟ اوے، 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 اما گوٚو آیہِ، اوے، اوے، آیَس بہٕ۔ ہیلو۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام، ٹھیٖک چھِوا؟ شُکُر، شُکُر، ژٕ وَن تہٕ مےٚ اَکھ کَتھ پیٖر صٲبا۔ آ۔ تِمَن لَٹھرَن یا کَٹَن ہُنٛد کیٛاہ گٔیو؟ کَٹَن ہُنٛد ژٕ مہ بَر فِکٕر کینٛہہ، 30 کَٹھ چھِ مےٚ گَرِ، ژٕ وَس گٲڑۍ ہٮ۪تھ تہٕ یہِ ژٕ تِم 30۔ بیٛاکھ گرٛاکھ پھسووُے مےٚ وٕنۍ، یہِ سوزِ صُبحَس زٕ کَٹھ۔ اچھا۔ 32۔ بہٕ چھُ عیٖد سیٖزن یِوان وول، ژٕ مہ بَر فِکٕر، 100 کَٹھ سۄمبراو بہٕ۔ ہے، اگر نہٕ 100 کَٹھ آوُے، ژےٚ چھےٚ پَے ژےٚ کیٛاہ کَرَے بہٕ؟ ہے، بہٕ ہاو نِکراوَتھ تُلُن، کینٛہہ ناو پَرواے۔ ہے، مےٚ دوٚپمَے ژٕ نِکرایَکھ، مےٚ چھِ یاد۔ اَدٕ سا، تُل، تُل۔ تُل سا۔ ہے، تاوَن، تاوَن۔ ہے، یہِ گوٚو کَسٲے، یہِ چھُ مے لاگان اورٕ لَڑٲے، وۄنۍ کیٛاہ کَرو؟ وۄنۍ چھِ چلاوٕنۍ چال، سٲری گژھن مےٚ نِش یِنۍ۔